أمِس چھا پتہ میون خاندار کم کامہِ چھُ نیٚبٕرۍ کِنۍ کران؟ فِکرِ تورمَس، لورِ پٮ۪ٹھ تورمَس سۄرُپھ۔ بیٚیہِ توٚرُس نہٕ فِکرے، رمہٕ کم کار چھُ نیٚبرٕ کران۔ ہے رما، ژٕ کتھ پٮ۪ٹھ شہریومُت؟ خٲرٕے چھا؟ ژٕ کیٛازِ نہٕ، ژٕ کیٛاہ بِہِتھ أنٛدرٕ کَنٮ۪تھ؟ ہتے کیٛاہ وَنَے شہریومُت؟ بہٕ ہٕے مولُس گۄڈٕ گرٕ منٛز۔ تہٕ وۄنۍ کیٛاہ اوسُکھ وَنُن؟ نو، ژٕ کیٛاہ کران بِہِتھ؟ کٲم کٔرۍ زِ کینٛہہ۔ ہے، وۄنۍ کُسٕے کٲم کرٕ؟ تِم ہاے گٔے کامہِ سارے یِم مۄکلے۔ نہ، کتہِ مۄکلے؟ تہِ دُنیا چھُ آسان کٲم کران گرِ بِہِتھ، ژٕ کیٛازِ نہٕ کران کینٛہہ؟ وۄنۍ کُس کار چھِ تِم گرِ بِہِتھ کران؟ سوشل میٖڈیا چھُنا۔ کیٛاہ سوشل میٖڈیا؟ ژٕ کیٛاہ کیٛاہ تام نوٚوُے بنگٲلۍ بوٗلیا ہِش کران؟ ژےٚ کتہِ چھے پَے؟ ژےٚ نہٕ دُنیہٕچ پَیی چھے، ژٕ کیٛاہ وَنان سوشل میٖڈیا کیٛاہ گوٚو؟ ہے، سُہ کیٛاہ گوٚو؟ سوشل میٖڈیاہَس پٮ۪ٹھ رۄپیہِ زینان۔ اگر ژٕ تہِ کَرَکھ نا، میٛانہِ وٮ۪سہٕ تہِ گژھن خۄش۔ تَتھ پٮ۪ٹھ کیٛاہ چھُ کَرُن؟ تَتھ پٮ۪ٹھ کیٛاہ چھُ کَرُن؟ بہٕ وَنَے ژےٚ پانَے تَتھ پٮ۪ٹھ کیٛاہ چھُ کَرُن۔ ہے، ژٕ وَن تہٕ مےٚ کیٛاہ چھُ کَرُن، بہٕ ہاے وَنَے۔ ژٕ کَر صبر، بہٕ اَنَے چاے، بہٕ وَنَے ژےٚ کِتھ پٲٹھۍ چھُ کَرُن، ٹھیٖک چھا؟ وۄتھِ تھوٚد۔ ہے، وۄتھِ نیرِ ژٕ۔ ہے، اَنہِ ژٕ چاے۔ ہے، بہٕ تہِ وٕچھِ یِم سوشل میٖڈیا وٲلۍ کیٛاہ چھِ کران۔ اَتھ بنگلہ بوٗلی کران، بہٕ وٕچھِ میٛانہِ کھۄتہٕ ٹیلنٹ چھُ کانٛہہ۔ ہے، اَنہِ چاے دام۔ گۄڈٕ کیٛاہ بہٕ دِمے بہٕ ٹرٛاے رژھا اَتھ پانَس، ہے، بہٕ وٕچھے مےٚ چھا کینٛہہ ٹیلنٹ۔ ہے، تھپھ مےٚ لاینم یارن، شُستُر بٔنٛگرٮ۪ن ہا کوٚرنم ژوٗر۔ ہے، وُنہِ چھُکھا یارو ژوٗرٕے، کوٚت چھُکھ ہٮ۪وان ژٕے دوٗرٕے دوٗر؟ مےٚ چھُ باسان پانہٕ اَتھ گوٚو بے سُرٕے۔ ییٚلہِ مےٚ کھریو، میٛانٮ۪ن لوٗکَن وٕچھَن والٮ۪ن کھرنایہِ۔ یہِ ٹیلنٹ ییٚتہِ چھُنہٕ کینٛہہ۔ وۄنۍ کُس ٹیلنٹ وٕچھے بہٕ؟ بیٛاکھ ٹیلنٹ۔ 1, 2, 3, 4, 5, 6. ہے۔ ہے بنی! ہے، وُنہِ اوس مےٚ یِہوٚے ٹیلنٹ پَرُن، ییٚلہِ ژٕ پَچہِ لَگہِ سۄے پَکہٕ وَچہِ۔ ہے، ژٕ ٲسٕکھ مےٚ دَپان کیٛاہ تام۔ ہاے پاے اوسُس ٹیلنٹ کران۔ ہے۔ ہے، مےٚ ہا کَرے استعمال ٹیلنٹ نمبر 2۔ ہے، مےٚ چھے پتہ أمِس پھٹن پَکھ وَچہِ۔ ہے، اوس اَسہِ گامَس منٛز یہِ زۄلُک کۄکرُے بِچارٕ۔ ہے، وَنے بَنیٛام۔ ہے، یہِ ترٛیشہِ گِلاس اَکھ وَتہِ پیٚیے ترٛٹھ۔ چانہِ ٹیلنٹن ہَے کوٚرُس تباہ۔ ہاے، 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 ہاے خۄدایا۔ رَٹھ، رَٹھ، چھَکھ سا جلدی آب، چھَکھ سا جلدی۔ ہاے، ہے پُسٕرِو۔ ہے، پیٚیے ترٛٹھ۔ اَدٕ کیٛاہ چھِ پیٚیے ترٛٹھ۔ ہے، پَتہٕ آیہِ نہٕ تُلُن آب۔ أمِس کَتھ؟ ہے، پَتہٕ تھوٚد۔ بہٕ ہَے بَناوٕ تَتھ ٹیلنٹ کٔرۍ کٔرۍ کَرنوتَس خراب۔ وۄنۍ کیٛاہ وَنَے؟ اے خۄدایا، کٔژاہ یٲری۔ ہے، تھوٚد وۄتھ ہے۔ ہے، میٛانہِ گَرِ چھُ یا مَرُن، ہے، سڑکہِ پٮ۪ٹھ مَرتا ہے۔ ہے، أمِس ہا چھُ اَنٛد ہٮ۪تھ زُوٕے درٛامُت۔ ہے، یوٗرۍ اَن تہٕ، یوٗرۍ اَن تہٕ۔ ہے، یوٗرۍ اَن تہٕ۔ مےٚ وَن تہٕ رَبا، یہِ اوٗنٹہٕ نژان ہیوٗ کیٛاہ اوسُے ژےٚ آمُت؟ ہے، یہِ نا اوس نہٕ اوٗنٹہٕ نژُن۔ ہے، یہِ ہا وَنیو پَرِ دوٚپُن کیٛاہ تام سوشل میٖڈیاہَس پٮ۪ٹھ چھِ کیٛاہ تام ٹیلنٹ ہاوان۔ او، یُتھ ٹیلنٹ چھِ تصرُف دارٕے یوت ہاوان۔ اَدَے، کیٛاہ وَنَے؟ ہے، وۄتھ کر چاے، ما وَنَے میٛانہِ بکوٲنٛچ تہِ تھاو ییٚتہِ نہٕ کُنہِ۔ أمۍ سا ووٚن مےٚ سوشل میٖڈیاہَس پٮ۪ٹھ، یہِ چھِ وَنان۔ ہے، وۄتھ تھوٚد، ہے، وۄتھ تھوٚد۔ ییٚلہِ کر چاے دار أمِس۔ وۄنۍ کیٛاہ گژھِ وۄنۍ وۄنۍ؟ ہے، آز ہا گٔیَس تباہ۔ ہے، وَن تہٕ غفار کاکا۔ ہے، بوز رَبا، بہٕ وَنَے کَتھ۔ ژےٚ چھے گۄڈٕ پننِس یَتھ آوازِ منٛز تھوڑا بدلاو اَنُن۔ تَلہ ژٕ بدلاوان کِتھ کٔنۍ اَنَکھ ژٕ اَتھ منٛز بدلاو؟ ہے، بوز غفار کاکا۔ ہے، تَلہ ژٕ وۄتھ تھوٚد تہٕ ژٕ ہاو تیٚلہِ مےٚ نوٚو پَہَم ٹیلنٹ، یُس بہٕ وٕچھِ ہا تہٕ بہٕ تہِ ہیٚچھِ ہا۔ تَلہ تھوٚد وۄتھ۔ بوز وۄنۍ، ٹیلنٹ کِتھ کٔنۍ چھُ بَنان؟ یی چھُ مےٚ وٕچھُن۔ ژےٚ چھُے نہٕ گۄڈَے نَژنہِ وۄتھُن کینٛہہ، ژےٚ چھے گۄڈٕ کَرٕنۍ کٲم۔ ہے، مےٚ ہاو ژٕ گۄڈٕ یِہوٚے۔ تَلہ آوازِ منٛز اَن ژٕ پننہِ بدلاو۔ ژےٚ چھے یِہوٚے ماٹر گونٛدٕکۍ پٲٹھۍ اورٕ چھَکھ ہے، نیران۔ مےٚ ترٛٹھ۔ اَتہِ پٮ۪ٹھ کیٛاہ اوسُس بہٕ کران؟ ہے، کیٛاہ اوسُکھ کران؟ تَلہ تھوٚد وۄتھ، مےٚ ہاو پنُن ٹیلنٹ وۄتھ ترٛٹھ۔ بوز کَتھ، ییٚلہِ وۄنۍ ٹیلنٹ بہٕ ہاوَے، تَلہٕ سا وۄتھ۔ تیٚلہِ چھُے بَنُن۔ تَلہٕ سا تھوٚد وۄتھ۔ بوز کَتھ، ہاو سا۔ وۄنۍ چھُے کینٛہہ بَنُن۔ بے شک۔ تَلہ تھوٚد وۄتھ۔ ہے، ژٕ ہاو تہٕ ہے، ژٕ وۄتھ ہا تھوٚد، بہٕ ہاوَے نا۔ ہے، ہاو۔ وۄتھ تھوٚد۔ وۄتھ ہاو۔ وۄتھ تھوٚد۔ وۄتھ ہاو۔ ہے، بوزُن۔ کیٛاہ بوزَکھ؟ ڈِسکو وٕچھ بہٕ چون ٹیلنٹ کیٛاہ چھُ۔ ڈِسکو؟ اے، ڈِسکو گوٚو یِتھ کٔنۍ۔ شاباش۔ ہاں۔ وۄتھ کر سا غفار کاک۔ گۄڈٕ کَرے بہٕ کیمرا آن، أتی کر ژٕ ڈِسکو۔ تَلہٕ سا لاگ۔ کر سا۔ ژےٚ آیا ٹیلنٹ؟ وۄنۍ آیے ژےٚ سمجھ کینٛہہ؟ آ، زنٛگن پٮ۪ٹھ ہاوُن، زنٛگن پٮ۪ٹھ کِتھ کٔنۍ چھِ وایان۔ ہتا زنٛگن کیٛاہ یہِ؟ شاباش، شاباش۔ زنٛگن پٮ۪ٹھ چھِ ہاوان تِمے یِمن وانٛجہِ چھُ۔ او نا، وۄتھ کر ژٕ اَتھ ٹیلنٹ نَرِ تُل تھوٚد پہم۔ اے، کانٛہہ شاباش۔ گنڈٕ بوز۔ شاباش۔ وٕچھ۔ ہے، کپر کیٛاہ کتھا لوٚت کر۔ ڈِسکو کران یہِ۔ ہے، کر لوٚت۔ ہے، سانہِ گامہٕ أنۍ آٹوٗ وٲلۍ اَکھ دۄہ ژےٚ ہی وۄنۍ کۄکر۔ تِم تہِ ٲسۍ نٔے کران۔ ہے، بیٚہہ پتھر۔ ژٕ چھُکھ میانہِ کھۄتہٕ بدتر۔ بوز وۄنۍ کتھ، بہٕ ہاوَے بیٛاکھ ٹیلنٹ تہِ وۄنۍ۔ تَلہ۔ ییٚتہِ چھِ یا سامان ژےٚ کانٛہہ کٲشِر پٲٹھۍ تُمبکھ نٲرا وُمبکھ نٲرا۔ ہے، وۄنۍ اَنہٕ بہٕ۔ تَلہ اَن۔ روز اَتہِ۔ تَلہ اَن۔ گۄڈٕ کیٛاہ ووٚن مےٚ؟ ٹیلنٹ۔ ژٕ ہسا عبدالغفار۔ Talent, talent. آز اوٚن مےٚ بیٛاکھ یار۔ ہے، بیٚہہ وَنہٕ بہٕ کَم کیٛاہ؟ بہٕ ہا چھُکھ یِمے ٹیلنٹ گژھنَے آسٕنۍ۔ گۄڈٕ کَم ٹیلنٹ؟ رَٹ، رَٹ، رَٹ۔ ژےٚ کَم ٹیلنٹ تَگنَے؟ ہے، کر وَن بہٕ اوس کُس ٹیلنٹ؟ ییٚژاہ دوٗر ٲس، 6 6 گز دوٗر آسان۔ بوٗزتھا رَبہٕ کَم کیٛاہ؟ اگر نہٕ توٚگُو، سُہ کَرو تفتیٖش، وُمرَن وُمرَن گژھن روزُن یاد۔ ہے، وایو۔ بوٗزِو۔ تھپھ مےٚ لٲنم یارٕ۔ گۄڈٕ وَن تہٕ ژٕ مےٚ کَتھ۔ آ، وَنو۔ ہے، گۄڈٕ چھا بٲتھ وَنان کینٛہہ، گۄڈٕ چھِ وَنان ہَمُد۔ ہے، مےٚ وَن تہٕ خۄداے سٕنٛدِ پانٛژٕ ٹیلنٹ چھا مےٚ پَے کِنہٕ ژےٚ چھے؟ ژےٚ چھے نا پَتہ۔ تیٚلہِ کَتھ چھُکھ ژٕ اورٕ وۄتھان؟ ہے، توتہِ چھُس بہٕ کَم زیادٕ۔ مےٚ ہوٗنۍ مٔشیٖد دیُت جِناب ہیوٗ، دِوان کرٛٮ۪کہٕ۔ ہے۔ بوز وۄنۍ۔ وَن سا، کیٛاہ چھِ وَنُن؟ وَن سا، بہٕ ہسا رَٹہٕ وۄنۍ چون۔ تھپھ مےٚ لٲنم یارن، شیٖشہٕ بٔنٛگرٮ۪ن کوٚرنم سوٗر۔ بانٛدرانٹو کیٛاہ چھُ کران؟ ہے، وَن سا برابر۔ وۄنۍ وَن کۄکرٕ سۭتۍ پٲٹھۍ چھُ کران یِتھ کٔنۍ، یِتھ کٔنۍ۔ ہے، غفار کران، ژٕ وَن جِن تٔمۍ برونٛٹھ سۭتۍ۔ ہے، اَڑٕ سا کیٛاہ؟ ہے، تُل ویٖڈیو۔ أسۍ ہا وٕچھو یہِ۔ ہے، بیٚہہ پتھر، بیٚہہ پتھر۔ ہے، بوز وۄنۍ، ہے، بوز وۄنۍ۔ اَدٕ وۄنۍ چھُکھ بمبر گانٕکۍ پٲٹھۍ چھُکھ گژھان وۄنۍ۔ ہے، وَن جلدی پہم۔ دِلبرا تامن زدا۔ اَدٕ، اَدٕ جان گوٚو۔ یَتھ بدنس کٔرۍ تھم زدا۔ ہو، دِلبرا تامن زدا۔ اَدٕ، اَدٕ جان گوٚو۔ دِلبرا تامن زدا۔ اَدٕ، اَدٕ جان گوٚو۔ ہے، ٹیلنٹ ہے گوٚو کامیاب۔ ہے، ربہٕ خۄش کر۔ ہے، ٹیلنٹ ہے گوٚو۔ یہِ کیٛاہ چھُ اوٚنمُت أنٛدرٕ مےٚ؟ ہے، اَسہِ ہے لوٚب ٹیلنٹ۔ ہے، وٕچھِو۔ ہے، بوزِ۔ ہے، بوزِ۔ ہے، پٔری ژٕ تہِ بوز تَتہِ۔ ہے، وَن ہا، کپا۔ ما چھےٚ گژھان نارٕ؟ مےٚ لٔگی کارَس کُن، کارَس کُن۔ مےٚ اوٚنٛدرٕ کٲم کٔر مےٚ۔ دِلبر اوس۔ ہے، چاے کر، چاے کر، چاے۔ ہے، چاے کر، چاے۔ شاباش، شاباش۔ شاباش۔ یِمے کامہِ کر ژٕ، شاباش۔ آ، لگے۔ شاباش۔ ہے، تو وَن تہٕ ربا۔ ہے، وَن غفار کاکا۔ ژٕ وَن تہٕ مےٚ، تَنہٕ پٮ۪ٹھٕچ کَمزی ژٔجی کِنہٕ نہ؟ ہے، اَہَن ژٔجی، ہے، اَہَن ژٔجی، ہے۔ باسیٛاو، باسیٛاو۔ ہے، ژٔجی، واے، واے۔ تان ہیٚتۍ نہٕ یَلہٕ گژھٕنۍ۔ تَلہ غفار کاکا، تَس مول چھُ دۄیہِ وۄتھٕ تھوٚد۔ آز ژٕ رَٹھ پننِس پانَس کَمزی، بیٚیہِ ہا گژھکھ یَلہٕ۔ ہے، مےٚ نہ چھَنہٕ کَمزی، مےٚ چھُ ٹیلنٹ، ٹیلنٹ۔ ہے، دِلبرا تامن زدا۔ وٕچھ۔ گانٛد تُجہِ نہٕ تہِ گانٛد ؤژھ یِمن خانن، یِم لونڈٕ أنِن یور گامٕکۍ، یِم ٲسۍ دربہٕ در تہٕ حالہِ حٲران پریشان گٔمٕتۍ۔ یِم أنِن گرٕ تہٕ ییٚتہِ ٲسا روٗڈۍ دبناوٕنۍ۔ ییٚتہِ ٲسا کٔژ وٕچھ کیٛاہ کوٚرُکھ نۄمن ٹاٹھن۔ ہے۔ رما، ہتا رما۔ ہے پری۔ ہتا کیٛاہ پری، کیٛاہ ہے پری؟ ہے فِکرِ آز میون ٹیلنٹ۔ ہتا کیٛاہ گانٛد تُلنومُت، گانٛد تُل۔ میانہِ حقہٕ کیٛاہ گوٚو؟ ہے، کر ژھۄپہٕ۔ ہتا کیٛاہ؟ وٕچھ مےٚ کیٛاہ چھُ گوٚمُت، دۄہ ووتُن منٛزٕ۔ ہے، وۄتھ تھوٚد۔ اَمہِ اَپارِ چایہِ کپ ژور۔ چاے۔ بیٚیہِ سُہ ترٛکھ۔ چاے، وۄتھ تھوٚد۔ چاے، بیٚیہِ مکاے ژوٚٹ تہِ اَنٕے بہٕ تیٚلہِ۔ ہتا گۄڈٕ وَن تہٕ ژٕ مےٚ رنٛگ کَچہِ کَتھ اَکھ۔ ژٕ وَنے مےٚ یَوٕ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ یِتھ کٔنۍ رۄپیہِ زینان۔ ژٕ چھُکھ کران تَتھ اُلٹَے۔ ژٕ چھُکھ وَنان، ژٕ چھُکھ یورٕ چھُکھ سوزان ژٕ ٲبِس، ہورٕ چھُکھ ژٕ گژھان خۄشکَس۔ وۄنۍ کر تہٕ ژٕ کٲم اَکھ۔ ژٕ نیر یَپٲرۍ بدراجسٕے۔ چھا گٔمٕژ مےٚ گاڑِ؟ نیرِ فنا۔ کھٮ۪ما زہر، ژھٕنُس بَلاے۔ مگر بہٕ کھٮ۪مہٕ نہٕ یہِ زہر کینٛہہ، نہ۔ نہ، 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 یہِ چھُ گۄناہ۔ نہ، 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 یہِ تھاو ژٕ یُکنُے، یہِ ترٛاوَن نہٕ بہٕ کینٛہہ۔ صبرَس چھُ پھل۔ خۄداے رٔچھِنۍ، زہر گژھِ نہٕ کھیوٚن کِہیٖنۍ نہٕ۔ خۄدکُشی مت کٔرۍتو۔ یہِ گوٚو ہیٹر۔ مےٚ وٕچھ یَتھ کوٗتاہ جوش چھُ تہٕ نارِ جہنمَس منٛز کوٗتاہ جوش آسہِ۔ بہٕ چھَس تمام یِمَن بیٚنٮ۪ن بایَن کران گُزٲرِش، سوسایڈ مت کٔرۍتو، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ صرف تھٲیِو خۄدایَس پٮ۪ٹھ بروسہٕ، صبرَس ہیٚیِو کٲم، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ السلام علیکم۔ مےٚ چھےٚ وُمید تِکیازِ تۄہہِ آسیو سارنٕے میانٮ۪ن باین یہِ ڈرامہ پسند آمُت۔ بِلکُل۔ یہِ ڈرامہ آو امہِ موٗجوٗب اَسہِ، یہِ بنوو اَسہِ امہِ موٗجوٗب تِکیازِ تۄہہِ چھُ پَے وٕنکیٚس سانہِ کٔشیٖرِ منٛز چھےٚ زیادٕ خودکُشی گژھان۔ واریاہن واریاہن علاقن منٛز چھےٚ ماجہِ بیٚنہِ تِم تہِ یِم خودکُشی کران چھےٚ۔ مگر تَمیُک مقصد چھُ یہِ، تِمن گرس منٛز چھُ آسان کانٛہہ نتہٕ کانٛہہ ٹینشن چھُ آسان۔ اکثر چھُ گرن منٛز وٕنکیٚس ٹینشن آسان چھُ، تِکیازِ اکھ بٲژ چھُنہٕ پننِس بٲژ سُنٛد ہٮ۪کان ژوٚک مُدُر ژٲلِتھ کِہیٖنۍ۔ پتہٕ چھِ تِم دوٗر دوٗر جاین گژھان خودکُشی کرنہِ۔ تہٕ سُہ خودکُشی کرٕنۍ گژھِ نہٕ کینٛہہ، سُہ چھُنہٕ جان گژھان کینٛہہ، سٲنِس مذہبس منٛز چھُنہٕ تہِ کینٛہہ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، بہٕ چھُس ونان، یِتھ کٔنۍ اَسہِ پٔتمہِ لٹہِ سپورٹ اوس، سُہ سپورٹ چھُنہٕ اَسہِ وٕنکیٚس میلٲنی۔ بیٚیہِ چھِنہٕ تیٖتیٛاہ ویٖوٲرٕس اَسہِ وٕنکیٚس یِوٲنی، ویٖوٲرٕس یِم وٕچھان ٲسۍ، تِم چھِنہٕ یِوٲنی۔ بِلکُل۔ تِم ٲسۍ بہٕ مہربٲنی تہٕ مہربٲنی کٔرِتھ کران اپیٖل، تِم کٔرِو اَسہِ سپورٹ، اَسہِ پکنٲیِو یہِ برونٛہہ کُن، تِکیازِ أسۍ تہِ واتناوو نوٚو نوٚو۔ تہٕ تۄہہِ چھُو پَیی، وۄنۍ وَنہِ گُلزار احمد پننٮ۪ن یارن دوستن ما آسٮ۪س وَنُن کینٛہہ۔ السلام علیکم میانیو یارو دوستو۔ اَسہِ چھِ اُمید تۄہہِ آسیو یہِ پسنٛد آمُت یہِ ویٖڈیو۔ اَسہِ چھِ اُمید اِنشاءاللہ تۄہہِ آسیو یہِ پسنٛد آمُت، ضروٗر آسیو پسنٛد آمُت۔ آ۔ تہٕ مہربٲنی کٔرِتھ یہِ کٔرِو سبسکرایب، شیئر تہٕ لایک۔ لایک۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ تہٕ گۄڈٕ کٔرِو تہٕ اللہ تعالیٰ کَریو تۄہہِ تہِ یٲری تہٕ اَسہِ تہِ کَرِ یٲری۔ آمین۔ باقٕے اِنشاءاللہ۔ السلام علیکم۔ تہٕ سون اُمید چھےٚ بس تُہۍ کٔرِو لایک، شیئر، کمنٹ ضروٗر۔